ہیلو۔ السلام علیکم۔ السلام علیکم۔ ہے، خۄجہِ صٲب، ٹھیٖک حظ؟ اہن حظ، اَصٕل پٲٹھۍ۔ کوٚت حظ وٲتوٕ؟ کیٛاہ حظ، ییٚتہِ حظ وَنان گنڈا۔ کَتٮ۪ن حظ؟ تُہۍ کَتہِ حظ چھِو وٕنکیٚنَس؟ أسۍ حظ چھِ پَکان اُکنُے۔ تُہۍ کوٗتاہ مۄکلووٕ؟ بہٕ چھُس وٕنکیٚس زٔمیٖنسٕے پٮ۪ٹھ۔ زٔمیٖنسٕے پٮ۪ٹھ چھُوا؟ تُہۍ مۄکلووا کٲم؟ نہ، نہ، کِہیٖنۍ، أسۍ وٕچھان، أسۍ، اَتھ چھُ گنٛڈُن، بیٚیہِ چھِ لونان۔ اَتھ کوٗتاہ ٹایم لَگہِ وۄنۍ؟ ہے، اَسہِ لَگہِ برابر، مےٚ باسان، زٕ ترٛےٚ دۄہ لَگَن۔ بَتہٕ کھیوٚوا کِنہٕ بَتہٕ تیاریٛاوا یِمو اورٕ؟ بَتہٕ حظ کھیوٚو اَسہِ، بَتہٕ کھیوٚو اَسہِ۔ بَتہٕ کَر کھیوٚوٕ؟ ییٚکیٛاہ وٕنۍ۔ چاے تاروا اوٗرۍ کِنہٕ چاے چیٚیِو گَرَے؟ چاے چٮ۪مو أسۍ ژیٖرۍ وارٕ کارٕ 5 بَجہِ۔ اَدٕ نارِ پٮ۪ٹھٕے تاروا کِنہٕ گَرَے یِیِو چیٚنہِ؟ آ، أسۍ یِمو 5 بَجہِ گَرَے۔ اَدٕ تۄہہِ مےٚ وَنیٛاوٕ اوترٕ بشیٖر صٲبَس سَمکھُن۔ کٔمِس بشیٖر صٲبَس؟ اَتی حظ یُس ہوٚتہِ چھُ، أمِس نِش چھُ زٔمیٖن ہمساے چھُ ہوٚتٮ۪ن، ییٖرِ واڑَس نِش۔ اچھا، تُہۍ کٕم چھِو؟ ہیلو، أسۍ حظ چھِ رمضان صٲب۔ رمضان؟ اہن حظ، آ۔ کَتہِ پٮ۪ٹھ؟ یہِ، تُہۍ کَتہِ پٮ۪ٹھ چھِو فون کران؟ تُہۍ چھِو نہ حظ رفیٖق صٲب؟ تۄہہِ کوٚت کوٚروٕ فون؟ اَسہِ لَگوو بڈگوم فون رفیٖق صٲبَس۔ ہے، نہ حظ، نہ، یہِ چھُ بانڈی پورہ۔ ہے، یہِ کَپٲرۍ ووت بانڈی پورہ؟ یہِ حظ ووت یَپٲرۍ سیوٚدُے چالٹین کِنۍ۔ ہے، نہ حظ، اَپٲرۍ گژھِ ہا دوٗر۔ ہیلو۔ آ، وَن حظ، وۄنۍ کٕم چھِو تُہۍ؟ ہے، نہ حظ، اَسہِ حظ کَریٛاو بڈگوم فون، تُہۍ چھِو وَنان یہِ گوٚو بانڈی پورہ۔ اچھا، اچھا۔ اَسہِ تہِ حظ چھِ، اَسہِ رَلیو نا تھوڑا بہت، اَسہِ تہِ چھِ حظ گَرِ زٔمیٖنَس پٮ۪ٹھٕے حظ کٲم، أسۍ تہِ حظ گنٛڈان۔ اچھا، اچھا، اچھا۔ تُہۍ چھِو حظ ٲبی زٔمیٖن کِنہٕ یہِ باغ زٔمیٖن تہِ چھَس کینٛہہ؟ نہ، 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 اَسہِ چھُ ٲبی زٔمیٖن، ٲبی، دانہِ زٔمیٖن، دانہِ۔ کۭژاہ زٔمیٖن چھَو تۄہہِ؟ کۭژاہ زٔمیٖن؟ کیٛاہ کوتاہ؟ تۄہہِ کۭژاہ زٔمیٖن چھَو؟ اَسہِ ٲسۍ زٔمیٖن کَنال زٕ ژور۔ اَسہِ تہِ چھِ یِتی۔ ہیلو۔ آ، وَن حظ۔ تِلہٕ گۄگُل چھُو حظ نیران؟ آ، تِلہٕ گۄگُل تہِ نیران، جیٚمی گاسہٕ تہِ نیران۔ ہے نہ حظ، تِلہٕ گۄگُل کَتہِ چھُ نیران اَپٲرۍ بانڈی پورہ؟ اَتہِ کیٛاہ چھُ نیران؟ اَپٲرۍ چھُ نیران کھٔزیٖر۔ تَتہِ چھُ نیران ٹِنٛگہٕ۔ کیٛاہ چھُ نیران؟ ٹِنٛگہٕ، ٹِنٛگہٕ وَنان تَتھ، ٹِنٛگہٕ۔ سۄ کیٛاہ بَلاے گٔے؟ یہِ چھِ اَکھ ضروٗریات اَکھ۔ زَسُد چھا کھَسان حظ؟ ہہ؟ زَسُد چھا نیران اَپٲرۍ؟ سُہ کیٛاہ گوٚو؟ زَسُد چھِ ویرایٹی اَکھ، گاسہٕ حظ، گاسہٕ۔ کھٔزیٖر چھِنہ یِتھ پٲٹھۍ گُپنَن دِوان، تیٖرَن چھِ دِوان زَسُد۔ آ، گاسہٕ تہِ نیران، سورُے کینٛہہ، جیٚمی گاسہٕ وَنان تَتھ۔ جیٚمی گاسہٕ؟ آ۔ اَدٕ حظ، وَن تہٕ ژٕ مےٚ اَصٕل پٲٹھۍ، تُہۍ کٕم چھِو، تۄہہِ کوٚت کوٚروٕ فون تہٕ تۄہہِ کَس نِش چھو کٲم؟ اَسہِ حظ کَریٛاو یہِ بڈگوم فون۔ اچھا، بڈگوم، نہ، یہِ چھُ بانڈی پورہ۔ چلو، چلو، کینٛہہ نہ حظ۔ نہ، کینٛہہ نہٕ۔ تکلیٖف معاف۔